شہرِ سرینگرٕ پٮ۪ٹھ بارہمولہ کُن سفر کرنس دوران چھِ اسہِ سڑکہِ ہٕنٛدِ دٔچھنہِ طرفہٕ پٹہٕ نِچہِ یِم پانڈو لرِ نظرِ گژھان۔ یِم چھکھ از برونٛہہ ساسہٕ بٔدۍ ؤری تعمیٖر کرِمژٕ۔ اما یِم لرِ کمو تہٕ کر کرٮکھ تعمیٖر؟ تہِ حض چھُ اکھ بڑٕ دلچسپ سوال، یتھ أسۍ ژھانٛڈ دِمو أزکِس کمراز کِس یتھ خاص ویڈیوس منٛز۔ ویسے حض چھُ لیکھنہٕ آمُت زِ پٹنُک علاقہٕ چھُ اکھ سر اوسمُت، یتھ پمبہٕ سر ونان چھِ ٲسمٕتۍ، تہٕ یہِ قصبہٕ چھُ رازٕ شنکر ورمنن 900 عیسوی آس پاس آباد کوٚرمُت، تہٕ ناو چھُنس تھوومُت شنکر پوٗر۔ برونٛہہ کالہِ چھےٚ یتھ علاقس منٛز اکھ منڈی ٲسمٕژ، ییٚتہِ پوٚٹ تہٕ چاروٲے یسلہٕ پٲٹھۍ کٕننہٕ تہٕ ہٮ۪نہٕ یِوان چھِ ٲسمٕتۍ۔ یِتھ پٲٹھۍ ییٚمہِ قصبُک اصلی ناو شنکر پوٗر گالہٕ کھاتس گوٚو تہٕ پٹن پیوٚو۔ ویسے چھُ پٹنُک لفظی معنی سُہ علاقہٕ ییٚتہِ ناو ٹھہراونہٕ یِیہِ یا اکھ منڈی۔ اے کے شمس صٲب، کیٛاہ ونان تُہُنٛد تحقیٖق پانڈون متعلق؟ اکثر چھِ کٲشرٮ۪ن منٛز یہِ غلط فہمی کہِ واریاہن لوٗکن منٛز کہِ پانڈو چھِنہٕ کٔشیٖرِ آمٕتۍ کینٛہہ، یہِ ہسا چھُ اکھ لُکہٕ ادبُک اکھ کردار اکھ۔ مگر تہِ چھُنہٕ پوٚز کینٛہہ۔ اہن حض۔ بُنیٲدی چھُ از برونٛہہ 5561 قبل مسیح باضٲبطہٕ پٲٹھۍ ہرن دیو کٔشیٖرِ آمُت۔ ہرن دیوُن نیٚچوٗ اوس راجا رام دیو، یہِ اوس دوٚیِم۔ راجا رام دیو چھُ شہرِ بابلٕچ بُنیاد ترٛاوان۔ فوک چھُ پننہِ تٲریٖخ منٛز حصہ اولہٕ کِس صفحہ 41 پٮ۪ٹھ واضح لیکھان کہِ أمۍ بادشاہن ترٛٲو کریوہے پٹنس پٮ۪ٹھ، یعنی پٹن وُڈرن پٮ۪ٹھ، بابل شہر کہِ امِچ سنگِ بُنیاد۔ بیٚیہِ ہسا بنٲیِن اتھ منٛز زٕ سٮ۪ٹھاہ تھٔدۍ مندر۔ یِم ہسا ٲسۍ آسمانس سۭتۍ کتھٕ کران، تہٕ یِم چھِ امہِ طریٖقہٕ بناونہٕ آمٕتۍ کہِ ہیٚرِ پٮ۪ٹھ بۄن تام چھُ أکسٕے کنہِ زن یہِ بناونہٕ آمُت۔ یہِ چھُ آر سی کاک صٲب تہِ یی لیکھان۔ آر سی کاک چھُ مٹنہٕ کٮ۪ن تعمیٖرن شک کٔرِتھ ونان کہِ یہِ ہسا چھُ غلط کہِ تِم چھِ پرٛٲنۍ۔ پرٛٲنۍ چھِ نِمہٕ۔ اچھا، ییٚمہِ ساتن أسۍ تاپر گژھان چھِ، سُہ چھُ 7مہِ یا 8مہِ صدی عیسوی ہٕنٛدۍ۔ تِمن ہٕنٛز کٔنۍ تہٕ ییٚمِچ کٔنۍ وٕچھان چھِ، یہِ چھِنہٕ قطعاً رلان۔ تَمِچ کٔنۍ چھِ ییٚمہِ نِش سٲدروار باسان، ییٚمِچ کٔنۍ چھِ واریاہ بوسیٖدٕ باسان۔ تَمیُک مطلب گوٚو، بوسیٖدٕ آسنُک مطلبٕے چھُ کہِ یہِ چھُ واریاہ پرٛٲنۍ۔ 7,500 ؤری پرٛون چھُ یہِ، یُس زَن ییٚتہِ زَن یہِ چھُ۔ کینٛہہ زانن وٲلۍ چھِ یہِ تہِ لیکھان، یُس زَن یہِ پانڈو پارک پٹن چھِ، اَمِچ یۄس کٔنۍ چھِ، سۄ چھِ لایِم سٹونٕچ۔ تہٕ ٹھیٖک۔ لایِم سٹونس چھِ یہِ خٲصیت آسان زِ روٗد پٮ۪نہٕ سۭتۍ چھِ یہِ گٕہنہٕ یِوان۔ بِلکُل، اَتھ چھِ سُہ پنٕنۍ تِم خصٲیِل تھٲومٕتۍ اللہ تعالیٰ ہن۔ تہٕ سُہ تہِ ہیٚکہِ اکھ ریٖزن ٲسِتھ، یُس زَن یِمن تفرُق تُہۍ کران چھِو پانہٕ ؤنۍ۔ بِلکُل، بِلکُل چھُ۔ اَمیُک مطلب چھُ سیٚدِ سیوٚد، 1000 ؤرِیَس منٛز کوٗتاہ گوٚو تَتھ؟ اہن حض۔ تہٕ تَمہِ نسبت چھُ 7,000 ؤرِیَن منٛز کوٗتاہ گوٚو یَتھ؟ یہِ چھُ اکھ واضح فرق اکھ۔ اہن حض۔ نمبر 1۔ نمبر 2 چھُ یَتھ واضح ثبوٗت یہِ کہِ یُس زَن یہِ چھُ، یہِ چھُ ہیٚرِ پٮ۪ٹھ بۄن تام وٕنکیٚس تہِ باسان اَکے کَنہِ ہُنٛد۔ یعنی اگر أسۍ واٹھ نظر انداز کرو یِمن ہٕنٛدِ معموٗلی یِمن ہُنٛد، تیٚلہِ چھُ باسان یہِ تہِ اَکے کَنہِ ہُنٛد۔ نمبر 2۔ نمبر 3 چھُ پٹن اوسمُت پمبہٕ سر۔ اہن حض۔ چوٗنٛکہِ اکثر مندر چھِ یِمن ہٕنٛدۍ، یِم چھِ آبس پٮ۪ٹھ۔ یِم زٕ تہِ چھِ ٲسمٕتۍ آبسٕے پٮ۪ٹھ۔ یہِ ٲس یپٲرۍ کِنۍ وتھ، یپٲرۍ ٲسۍ کھسان یتھ، یُس زن ٲبی آمد رفتُک اوس، سُہ اوس یپٲرۍ کھسان۔ ہیوٚر تام اوس یہِ آبس منٛز، جھیٖلہِ پمبہٕ سر۔ یتھ ہیٚرِ کنہِ وُڈرِ پٮ۪ٹھ اوس، اپٲرۍ ٲس وتھ چلان، یُس زن بابلی وتھ ٲس، اپٲرۍ تران پاکستان، یا یُس زن تمہِ وقتٕچ کٔشیٖر ٲس، اپٲرۍ ٲس تران پیٚٹھۍ کِنۍ۔ ییٚمہِ ساتہٕ ییٚتہِ تِم کھسان ٲسۍ، نایہِ منٛز ٲسۍ یا ییٚتنَس ٲسۍ کھسان تِم، ییٚتٮ۪تھ چھُ ملپوٗرِ نِش اکھ دروازٕ، یُس زن پرٛون، ییٚمہِ سُنٛد یہِ لارنس سُنٛد، یُس زن پرٛٲنۍ یہِ دی ویلی آف کشمیر چھِ، تتھ منٛز چھِ کلیئر اکھ فوٹو۔ نٔیِس منٛز گوٚو نہٕ مےٚ نظرِ کینٛہہ، مگر پرٛٲنِس منٛز چھُ، تتھ چھُ لیکھِتھ، ملپوٗرِ نِش ہسا چھُ اکھ برن اکھ اتہِ سن، یتھ ہیٚرِ کنہِ۔ کہِ سُہ چھُ اوسمُت تمہِ وقتہٕ تہِ موٗجوٗد، تٔمۍ چھُ فوٹو تمیُک دیُتمُت۔ دوٚیِم، ترٛیٚیِم چیٖز چھُ یہِ کہِ یِم چھِ زٕ، اکھ چھُ ییٚتہِ سن، بیٛاکھ چھُ ہُتنَس۔ تہٕ یِم ترٛےٚ چیٖز، اَمہِ علاوٕ یِم زَن باقٕے چیٖز چھِ، کہِ یِم چھِ بابلی تعمیٖرات، بابلی، یعنی ییٚمِکۍ، یُس زَن شہرِ بابلٕکۍ تعمیٖرات چھِ یِمَے زٕ، ییٚمِچ فوک کَتھ کَران چھُ۔ اَتھ چھُ بیٛاکھ چیٖز، ییٚتہِ چھُ بابہٕ ٹینٛگ، یَتھ بابہٕ ٹینٛگَس پٮ۪ٹھ وٕنکیٚنَس ہِسٹرٛی رِپیٖٹ چھِ گژھان، تَتہِ چھِ وٕنکیٚنَس بیٚیہِ CRP یا SOG وغیرہ چھِ تَتہِ آسان۔ یہِ تہِ چھِ تَمہِ وقتہٕ حفاظتی چوکی ٲسمٕژ، تَتہِ تہِ ٲسمٕتۍ چھِ کھسان ہیوٚر۔ اَکھ، اَتھ چھِ وٕنکیٚس وَنان بابہٕ ٹینٛگ، یہِ چھُ بابلی ٹینٛگ۔ یورٕ چھُ بابل گُنٛڈ، سُہ چھُ بُنیٲدی، تَتھ چھِ وَنان بابہٕ گُنٛڈ أسۍ وٕنکیٚنَس۔ اَہَن حظ۔ تَتٮ۪تھ چھُ باضٲبطہٕ پٲٹھۍ ہیٚرِ موم شاہ اَکھ بٔڑ بار دِودار اَکھ چھُ تَتہِ سَن۔ سُہ چھُ سٮ۪ٹھاہ وٲنٛسَٹھ۔ بہٕ چھُس پانہٕ تَتہِ سَن گوٚمُت، بلکہِ چھُ مےٚ کِتابہِ منٛز تہِ تَمیُک فوٹو ہوومُت۔ اَہَن حظ۔ تَمہِ دِودارُک۔ اے کے شمس صٲب، تُہٕنٛز کَتھ روٗزِتھ موٗجوٗد، ییٚمہِ ساتَن أسۍ وٕنکیٚس یہِ وٕچھان چھِ، یِم پانڈو لَرِ یا پانڈو پارکہِ ہُنٛد یہِ فنِ تعمیٖر، اَتھ منٛز چھُ عقل حٲران گژھان۔ حالانکہِ کننگہم چھُ گۄڈٕنیُک سُہ تحقیٖق کار، آرکیالجسٹ روٗدمُت، یِمو گۄڈٕنِکۍ پھِرِ آن سپاٹ یِمن پٮ۪ٹھ کوٚرمُت چھُ ریسرچ۔ ٹھیٖک۔ وٕچھمُت چھُکھ، معائنہٕ چھُکھ کوٚرمُت۔ مگر یہِ یُس زن کننگہم چھُ، تِم تہِ چھِ اَمیُک فن کران اُبھارنٕچ کوٗشِش، یہِ کوتاہ عظیٖم الشان چھُ۔ پتہٕ چھِ اَتھ تِم واٹھ دِوان گرٛیٖک کلچرس سۭتۍ۔ ٹھیٖک۔ یوٗنان کِس تہذیٖبس سۭتۍ۔ اَصٕل، اَصٕل۔ صحیح۔ مگر أسۍ ٲسۍ، مطلب، ییٚمہِ ساتَن بہٕ بحیثیت طالب علم یہِ فنِ تعمیٖر وٕچھان چھُس، مےٚ چھُ اکھ سوال وۄتلان، سُہ گوٚو یہِ، یِم کنہِ کتہِ پٮ۪ٹھ انٮ۪کھ؟ یہِ گوٚو گۄڈٕنیُک سوال۔ صحیح۔ تہٕ دوٚیِم، یِم کنہِ یوٚت کِتھ پٲٹھۍ واتنایکھ؟ یہِ چھُ دوٚیِم سوال۔ صحیح۔ تہٕ ترٛیٚیِم سوال چھُ یہِ، یِم کنہِ کِتھ کٔنۍ کھاجکھ تندلہِ تندلہِ تھاونہٕ باپتھ یوٗتاہ ہیوٚر؟ چوٗنٛکہِ ییٚمہِ ساتَن کانٛہہ چیٖز گژھان چھُ، پَتہٕ اَکھ زمانہٕ گژھان چھُ، اَہَن حظ۔ یِنہٕ والٮ۪ن لوٗکَن ہٕنٛز عقل چھِ تِمَن چیٖزَن۔ اَکھ ساینَس دان اوس، تٔمۍ وٕچھ، یِم چھِ یِم چاروٲے چھِ کَران چوپاے، گُہہ چھِ کَران، پَتہٕ اوس سُہ بَناوان تَتھ، تِم ٲسۍ لَبَن لَگاوان۔ فِلاسفر آو، دوٚپُن، یہِ کِتھ کٔنۍ چھُ اَتھ لَبہِ پٮ۪ٹھ کھوٚتمُت؟ گاو کِتھ کٔنۍ چھِ اَتھ لَبہِ پٮ۪ٹھ کھوٚتمُت یہِ کَرنہٕ خٲطرٕ؟ یِتھَے کٔنۍ چھِ سٲنۍ عقل وٕنکیٚنَس، أسۍ چھِنہٕ اور واتان کِہیٖنۍ، أسۍ چھِ واریاہ انداز کَرنٕچ کوٗشِش کَران۔ اَکھ انداز چھُ یہِ تہِ کہِ یِم ہسا چھِ کَنہِ آمژٕ اَننہٕ صدرٕ کوٗٹ پٮ۪ٹھ۔ اَہَن حظ۔ تَمہِ زمانہٕ چھُ صدرٕ کوٗٹ، چوٗنٛکہِ وۄلُر اوس یَتھ تانٮ۪تھ برابر۔ اَہَن حظ۔ یَتھ تانۍ چھُ وۄلُر برابر اوسمُت۔ مہاپدم سر ٲسۍ، یَتھ ٲسۍ وَنان پدم سر، پمبہٕ سر۔ پمبہٕ سر ٲسۍ وَنان یَتھ۔ یہِ اوس پمبہٕ سر ہۄتھ بٔٹھِس تام برابر۔ اَہَن حظ۔ ییٚتھۍ بٔٹھِس منٛز۔ پٹنُک ایریا۔ بِلکُل، آ، یہِ اوس پمبہٕ سر، یہِ ٲس نہٕ بستی کِہیٖنۍ، یہِ ٲس ٲبی آمد رفتٕچ اَکھ گاٹھ اَکھ، ییٚتہِ زَن بادشاہ ہیٚرِ پٮ۪ٹھ اوس وَسان، پَتہٕ اوس ییٚتہِ زَن اَسہِ پوٗزا کَران، ییٚتہِ پٮ۪ٹھ آسہِ ہے پَتہٕ نیران یہِ ناوَن منٛز برونٛٹھ سفرَس کُن۔ اَہَن حظ۔ اچھا، یہِ تہِ چھُ مُمکِن کہِ ییٚمہِ ساتَن یِمو صدرٕ کوٗٹ کَنہِ اَنہِ، تَمہِ ساتہٕ آسہِ واریاہ ناوٕ چھِ تِم، یِمَن منٛز آز تہِ مال بردار، آز تہِ چھِ کینٛہہ موٗجوٗد۔ کینٛہہ چھِ وَنان، تِم ہسا چھِ کھۄچہِ وَنان۔ کھوچ یا کھۄچ، سُہ ہسا چھُ واریاہ بٔڑ آسان، تَتھ منٛز تہِ تہِ چھُ مُمکِن، تہِ تہِ آسہِ گوٚمُت۔ کینٛژَن ہُنٛد انداز چھُ کہِ تِم ہسا ٲسۍ وۄگٕے قٕسمٕکۍ کیٛاہ تام گاسہٕ قٕسٕم ٲسۍ بَناوان، پَتہٕ ٲسۍ سُہ رَزَن منٛز گنٛڈان، پَتہٕ ہسا ٲسۍ تٔتھۍ پٮ۪ٹھ اَنان یِم تورٕ آبَس پٮ۪ٹھ یِتھ کَران، اچھا۔ گٔنٛڈِتھ تَتھ۔ تہٕ پَتہٕ ٲسۍ بٕتھِ لَمان نایہِ منٛز تِمَن ٲسۍ اَنان۔ تہٕ انداز ہٮ۪کَن واریاہ ٲسِتھ۔ وۄنۍ چھُ لاگنُک مسلہٕ، لاگنہٕ کِتھ کٔنۍ چھِ آمٕژ؟ وَنَن وٲلۍ چھِ وَنان کہِ یِم ہسا ٲسۍ نیٚبٕرۍ کِنٮ۪تھ گۄڈٕ کھالان میٚژ، پَتہٕ ٲسۍ ڈُلوان ڈُلوان اَنان، کھالان ٲسۍ مےٚ اَتھ یہِ تھوٚد۔ پَتہٕ ٲسۍ بیٚیہِ ترٛاوان میٚژ، کَران ٲسۍ بیٚیہِ، پَتہٕ ٲسۍ بیٚیہِ کھالان ہیوٚر کُن، ہیوٚر کُن۔ یُس زَن ہُہ اَکھ کَتھ ٲس کہِ پانڈو ہسا چھِ نَکھَس کُجمٕژ، سُہ چھَنہٕ کَتھ کینٛہہ۔ سۄ چھِ بِلکُل، سُہ چھِ مِتھ۔ سراہن چھےٚ سۄ غلط، سُہ چھِ غلط۔ پانڈو ٲسۍ طاقتور، تِمو تُہٕنٛدِ کِنۍ، یُس زَن اَسہِ تۄہہِ نِش بوٗز ڈِسکرٛپشَن پانڈوَن ہُنٛد، یِمو کۭتِس چھےٚ حکوٗمت کٔرمٕژ۔ تہٕ مگر یوٗتاہ نہٕ کینٛہہ زِ تِم تُلَن یِم پَل نَکھَس پٮ۪ٹھ یا اوٚتَتھ تام واتناوَن۔ تہٕ اَکھ ریٖت تہٕ اَکھ دوٚپ چھُ یہِ تہِ زِ ہستٮ۪ن کٮ۪تھ ہسا چھِ ٲسمٕتۍ یِم پَل اَننہٕ یِوان۔ ییٚمہِ ساتہٕ اَسہِ پانہٕ وُچھ، ہوٚس ہیٚکہِ 5 ٹن تام وزن تُلِتھ۔ اَمہِ اَکہِ کنہِ ہُنٛد وزن ہیٚکہِ ٲسِتھ 5 ٹن۔ اَتھ درمیانَس، یہِ چھُ مگر ناظریٖن محترم، یِم چھِ سٲری قیاس، تِکیٛازِ أسۍ چھِ پانہٕ یَژھان زانُن، اگر تۄہہِ منٛز کٲنٛسہِ، مطلب، اَسہِ چھِ یِم گۄنہٕ ماتھ وٕچھان، اگر کٲنٛسہِ یِمَن اَمہِ چیٖزُک سٮ۪کھ یقیٖن آسہِ، سٮ۪کھ پَتہ آسہِ زِ یِہُنٛد ٹرٛانسپوٹیشنُک نظام کیٛاہ چھُ اوسمُت، یِم کَنہِ یوٚتَتھ تام واتناونہٕ باپَتھ، تہٕ یِم کِتھ کٔنٮ۪تھ چھےٚ کھاجمَژٕ، اَسہِ ؤنۍتَن۔ أسۍ چھِ یَژھان بحیثیت طالبہِ علم زانُن، تہٕ بیٚیہِ یِم سٲنۍ یِم وٕچھَن وٲلۍ چھِ، تِم تہِ آسَن یَژھان زانُن زِ یِمَن پانڈو لَرٮ۪ن پَتہٕ کیٛاہ چھُ اوسمُت یُس زَن ٹیکنالوجی تِمَن نفرَن نِش چھِ یہِ پانڈو لٔر یا یِم پانڈو سٹرکچر، یِم اَسہِ وۄنۍ پَتہٕ سراہن تِمَن سۭتۍ جوٗڑمٕتۍ چھِ۔ تہٕ یِمَن پَتہٕ کیٛاہ چھُ اوسمُت سُہ ٹیکنالجِکل سسٹم، أسۍ چھِ یَژھان سُہ زانُن۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ سٲنۍ یہِ کوٗشِش کَرٕنۍ ٹارِک ہَسان۔ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکَن تام واتناونَس منٛز کٔرِو اَسہِ مدد، اَتھ پٮ۪ٹھ لایِک، کمنٹ تہٕ شیئر کٔرِتھ۔ یُس زَن یہِ کمرازُک سفر أسۍ آز کران چھِ، یہِ چھُ جٲری۔ کمراز کِس اَتھ سفرَس منٛز چھُ اَسہِ وُنہِ سٮ۪ٹھاہ کینٛہہ وٕچھُن۔ بِہِو خۄدایَس حوالہٕ، اللہ تعالیٰ تھٲینو سلامت۔ کمرازُک سفر چھُ جٲری۔